سیل کرتھ تو سیلس مین ٹور باہ تک ضرورت حض السلام علیکم ورحمۃ اللہ وبرکاتہ جناب تہ برو کن چھس بہ ونکس حض بی یعنی کہ امیجیٹ پوسٹ کی حض تو بہ انشاء اللہ یوتھ کی خاطر کوشش کران کہ یوتھ گوس ایڈجسٹ گھن کن تہ جائے حض تو امہ موجود اہس یہ ونکس کرن کہ اہس کھڑیو عادی ویڈیو حض یہ بہ بیاکھ ویڈیو ونکس بناون کہ ونکس چیر تہ حض یعنی پنس آفسس مز مے ونکس ٹور پوسٹ تو بیس اننت ناگس مجھے اخ پوسٹ اس یوتھ کی خاطر خاص کر حض کرو اناؤنس مگر تھی کرو یت شیئر یم گھن اہس ودن نو ٹائم یعنی کہ پگہ دہس مز گھ ٹوٹل ان کہ پگہ انشاء اللہ الرحمٰن اس پگہ دہ پگہ دہس مز گھن پانچ وے پوسٹ بیان تو اس ونکس ونو تھی پوسٹ کیا حض پوسٹ سیلس مین سری نگرس مجھے ضرورت حض تو میٹنگ شاپس پہ یا میٹنگ اس زن ہول سیلس مز تاؤن حض یوتھ سیل کرتھ تو سیلس مین ٹور باہ تک ضرورت حض تو امیجیٹ تو دموس انشاء اللہ الرحمٰن سیری تہ ٹھیک ٹھاک حض تو بیس پلس ان فڈ تو پلس اکامڈیشن یعنی کہ فڈ اکامڈیشن دموس ان تک نائٹس تہ بہن تھی حض تو اس لیے بہ یسان کہ کریں جلدی اہس تہ رابطہ اس تر تہ گھنہ خاطر تیار آس کن تہ ڈسٹرکو تو ان شاء اللہ تم کریں اہس واٹس ایپ نمبر یا ڈسپلے پہ نمبر تو ان پہ ان شاء اللہ الرحمٰن رابطہ تو ونو تمہن حض تو اس پگہ دہس مز ضرورت حض تو آز فرائیڈے پگہ سیٹرڈے تو ان شاء اللہ پگہ دہس مز تو بیاکھ اہس ڈلوری بوائے خاطر اہس اخ لڑکس ضرورت یعنی کہ ڈلوری بوائے اہس ضرورت حض تو تمس گھس مگر لائٹ موٹر ویکل لائسن آنی حض یس زن سہ بائک ہیکہ چلائت بائک تمس کمپنی پہ حض تتہ اویلیبل تتہ مزید تمس اہس ریفریشمنٹ خاطر تمس جناب دہس وہ روپیہ حض تو بیس تمس فوڈ تہ اکامڈیشن تہ پلس تھی حض تمس تھی روزن امہ موجود کہ نائٹس تمہن زیادہ پہ کم آسان حض تو ان شاء اللہ امس تہ دمو ٹھیک ٹھاک سیری اس زن اننت ناگ گھن خاطر آس تیار یہ اننت ناگس مز یہ پوسٹ حض یعنی کہ ڈلوری بوائے خاطر یہ پوسٹ اویلیبل تو یہ تن اہس پگہ دہس مز کھا بوائے یس زن سہ صبحس گھس حض توتھس پگہ گھس سہ جوائن تو ہوت اہس دن حض سیلس مین خاطر تو ان شاء اللہ تم تہ کریں اہس رابطہ یہ امی امیجیٹ کہ پگہ دہس مزے اہس ضرورت ہم فل اپ کریں پگہ دہس مز تو اس لیے کرو یہ ویڈیو شیئر یہ پکنو ونکس حض اچھے ونکس تہ ثیر تہ یمن ٹورن پوسٹن خاطر یہ آفسس مز حض کہ ٹور پوسٹ یا پانچ پوسٹ گھن اس پگہ دہس مز فل اپ گھن حض تو اس تہ ینگ یوتھ ان شاء اللہ گھن تم کریں اہس واٹس ایپس پہ زیادہ رابطہ تمہن سی کرو کانٹیکٹ تمہن سی کرو تنخواہ خاطر تہ کھا تو ان شاء اللہ دمو لگ بھگ سیری ٹھیک ٹھاک حض تو فوڈ اکامڈیشن آلریڈی ات اویلیبل حض تو اس لیے اس ان شاء اللہ تیار آس گھن خاطر جائیں تم ہیکن اس سیت کانٹیکٹ کرتھ حض تو بیس رب العالمین السلام علیکم.